بسم اللہ الرحمن الرحیم۔ کلاس فورتھ بچہٕ کڑن پنُن انگریزی کتاب تہٕ اتہِ چھِ أسۍ پران پویم یتھ ناو چھُ All Things Bright and Beauty۔ الحمدللہ، اَمِکۍ سوال کٔرۍ اَسہِ اوترٕ، تِم ژور سوال۔ آز چھُ اَسہِ اَمیُک بیٛاکھ اکھ پارٹ اکھ، یَتھ ناو چھُ وٲڈ بِلڈِنٛگ۔ پٮ۪ٹھ کِنۍ چھُ یہِ دِتھ پیج نمبر 25 پٮ۪ٹھ۔ وٲڈ بِلڈِنٛگَس منٛز چھُ دَپان، Here are adjectives and their opposite۔ دَپان، بۄنہٕ کِنۍ ہسا چھُ تۄہہِ دِتھ کینٛہہ ایڈجیکٹِوز۔ ایڈجیکٹِوز گٔے یِم تِمہٕ، یہِ تۄہہِ پَتہ چھُو کہِ ایڈجیکٹِوز چھِ وَنان صفت، یَتھ أسۍ اُردوَس منٛز چھِ وَنان، یعنی چیٖزَن ہٕنٛز اَچھٲیی، یَتھ منٛز یا چھِ یہِ بُرٲیی آسہِ آمٕژ بیان کرنہٕ۔ دَپان، کینٛہہ ایڈجیکٹِو چھِ بۄنہٕ کِنۍ دِتھ تہٕ یِمَن ہسا چھِ اَپوزِٹ تہِ أتھۍ منٛز دِتھ، یعنی یِہُنٛد ضد چھُ أتھۍ منٛز دِتھ۔ Choose those which go together۔ دَپان، تُہۍ ژٲرِو سا یِم، یُس اَکھ أکِس سۭتۍ یِم رَلَن۔ ایگزامپٕل چھِ أمۍ اورے اَکھ دِژمٕژ، مثلاً ہاے چھُ اَتھ منٛز اَکھ وٲڈ اَکھ، ییٚکیٛاہ دوٚیِم وٲڈ چھُ یہِ ہاے اینڈ پَتہٕ چھُنَس بٕتھِ لیوٚکھمُت اَپوزِٹ اَمیُک لو۔ یعنی ہاے سپیٖڈ چھِ أسۍ وَنان کُنہِ ساتہٕ، بیٛاکھ گٔے لو سپیٖڈ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ بیٛاکھ گرٛیٹ، کہِ یِم مےٚ تۄہہِ برٛونٛہہ کِنۍ چھِ اَتھ سِکریٖنَس پٮ۪ٹھ دِتمٕتۍ، تھٲومٕتۍ لیکھِتھ، تُہۍ تُلِو یِم پنٛنہِ اِنٛگلِش کِتابہِ پٮ۪ٹھ۔ گرٛیٹ چھُ اَتھ منٛز اَکھ وٲڈ، گرٛیٹَس یی، اَتھ یی سُمال چھُ اَتھ منٛز اَکھ، یی اَمیُک اَکھ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ وایِز، ہاے پَتہٕ چھُ یہِ ترٛیٚیِم۔ وایِز گوٚو دانا تہٕ فوٗلِش یی اَتھ بیوقوٗف، ضد۔ ینٛگ گوٚو لۄکُٹ تہٕ اولڈ یی اَتھ ضد، اَمیُک یہِ ہا یہِ اَپوزِٹ۔ ٹال گوٚو تھوٚد تہٕ شارٹ گوٚوُس اَمیُک ضد۔ بیوٗٹِفُل گوٚو خوٗبصوٗرت تہٕ اَگلی یی اَمیُک اَتھ ضد، بدصوٗرت۔ برایٹ گوٚو چمکیلا تہٕ ڈارک گوٚو اندھیرا۔ ہاے گوٚو واریاہ ہیوٚر تہٕ لو گوٚو بۄن۔ مۄکلیو یہِ ہیوٗ۔ اَمہِ پَتہٕ چھُ Let's write۔ Find out the rhymic words in the poem۔ رایمِک وٲڈٕس یعنی یِمَن اَکُے ٹیوٗن آسہِ نیران۔ مثلاً ٹٮ۪ل وٮ۪ل، اَکھ ایگزامپٕل چھِ أمۍ دِژمٕژ۔ ٹٮ۪ل، اَتھ تہِ چھِ نیران یہِ وٮ۪ل، یِمَن چھِ نیران آواز۔ یِتھَے پٲٹھۍ چھُ ٹٮ۪ل وٮ۪ل چھُ گۄڈٕنیُک، پَتہٕ چھُ یِتھَے پٲٹھۍ بیٛاکھ اَکھ وٲڈ اَکھ، اَتھ منٛز اگر تُہۍ گٔرِو فُل، یعنی أتھۍ اَتھ چھُ وَنڈَرفُل۔ یِتھَے پٲٹھۍ چھُ ساینٕز، سِنٛگٕس، بیٛاکھ چھُ أتھۍ وزنَس پٮ۪ٹھ وِنٛگٕس۔ پَتہٕ چھُ بیٛاکھ، Match the following in column A with column B۔ Column A یِکۍ وٲڈ تہٕ کالم بی یِکۍ وٲڈ، یِم چھِ پانہٕ ؤنۍ رَلاوٕنۍ۔ مثلاً فٕلاوَر چھُ گۄڈٕنیُک، اَتھ یی بۄنہٕ کِنۍ گۄڈٕنیُک، دوٚیِم وٲڈ یی اَتھ کَلٲرٕس، یعنی پوشَن چھِ آسان کیٛاہ؟ کَلٲرٕس، رنٛگ۔ بٲڈٕس، بٲڈ کیٛاہ چھِ آسان؟ یِمَن کیٛاہ چھِ آسان؟ وِنٛگٕس، یِمَن چھِ پَکھ آسان۔ سَن، آفتابَس کیٛاہ چھِ آسان؟ یہِ چھُ سَمَر، یعنی یہِ چھُ آسان، اَمیُک سیٖزَن چھُ سَمَر۔ یِتھَے پٲٹھۍ چھُ فرٛوٗٹٕس، فرٛوٗٹٕس کیٛاہ چھِ؟ رایپ، یعنی یِم چھِ پَپان۔ کرٛیچٲرٕس، کرٛیچٲرٕس چھُ أکہِ لاسٹُک سُمال، یعنی مخلوٗق، یِم چھِ آسان سُمال۔ تھِنٛگٕس، تھِنٛگٕس گٔے وَنڈَرفُل، یعنی وَنڈَرفُل تھِنٛگٕس یِتھ پٲٹھۍ أسۍ وَنان چھِ۔ تہٕ یہِ ٲسۍ اَمِکۍ یِم کینٛہہ، تہٕ یہِ چھِ أتھۍ سۭتۍ گژھان یہِ لیسَن ختم۔ صُبحَس پَرو أسۍ نوٚو، اِنشاء اللہ، یہِ نوٚو لیسَن۔